علماء کرام، خصوصاً حضرت مولانا بلال احمد کمار صاحب، ٹاٹھیو بزرگو، عزیز نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اولاً کرٕ بہٕ گۄڈٕ تۄہہِ سارنٕے یہِ عرض خدمتس منٛز کہِ یِم زن رضاکار چھِ، تِمے ہوت روزن پننہِ پننہِ ڈیوٹی پٮ۪ٹھ، کتٮ۪ن تھٲوٕکھ تِمن ڈیوٹی۔ اور امہِ علاوٕ یِم تہِ عام آسن، عوام آسہِ، تِمن بیہناین بڑٕ ادبہٕ سان پتھر یا کُرسین پٮ۪ٹھ، تہٕ کانٛہہ شور شرابہ گژھِ نہٕ کینٛہہ۔ یہِ چھُ آسان ؤریَس منٛز اَکہِ لٹہِ ییٚمہِ مجلسہِ ہُنٛد انعقاد کرنہٕ آمُت، یَتھ منٛز واریاہ زیادٕ خرچہٕ تہِ یِوان چھُ، تہٕ مُبلِغ حضرات چھِ یِوان پنٕنۍ محنت کٔرِتھ۔ یِم چھِ تۄہہِ نوازان پننیو نورٲنی کلماتو سۭتۍ۔ چونکہ أکِس وٲعظٕ سُنٛد واز یوٚتامَتھ نہٕ دِلَس اثر کَرِ، توٚتامَتھ چھُنہٕ بوزَن وٲلِس کانٛہہ فٲیدَے۔ بے شک۔ ییٚلہِ کلامُک اثر دِلَس گژھِ، ییٚلہِ دِل آباد گژھِ، ییٚلہِ دِل پاک گژھِ، زانُن گژھِ بوزن وٲلِس وسہِ اوٚش ددراے۔ اور ییٚمِس بِچارس نہٕ گۄڈٕ دِلٕے آباد اوس، ییٚمِس نہٕ گۄڈٕ دِلسٕے صفٲیی ٲس، تہٕ تٔمِس کیٛاہ گژھِ أکِس مُبلِغہٕ سٕنٛدِ تبلیغ سۭتۍ؟ لہذا أزیُک دور چھُو تُہۍ وٕچھان، أزکِس دورس اندر چھِ ترٛےٚ چیٖز زیادٕ وٕنکیٚنس لبنہٕ یِوان۔ تِم ترٛےٚ چیٖز کیٛاہ چھِ؟ یتھ دورس اندر پریکٹیکل وٕچھنہٕ آو کہِ اسہِ چھِ کتھٕ تہِ زیادٕ، اسہِ چھِ آرام تہِ زیادٕ تہٕ اسہِ چھُ کھیوٚن تہِ زیادٕ۔ یہِ کُن تھٲیزیو توجہ بس، مےٚ کٔر نہٕ کانٛہہ آیت تلاوت کینٛہہ۔ اور یتھ دورس منٛز چھِ یِم ترٛےٚ چیٖز حد سے زیادٕ۔ مجلس منٛز اگر أسۍ بیٚہمو کہِ اسہِ آسن ییٚتہِ تہِ کتھٕ زیادٕ، تہٕ کُنہِ مجلس منٛز بیٚہمو تہٕ تتٮ۪ن تہِ آسن اسہِ کتھٕ زیادٕ۔ اور ییٚلہِ أسۍ پتہٕ وٕچھو سٲنۍ نِندٕر، تہٕ سۄ چھِ حد کھۄتہٕ زیادٕ۔ اور ییٚلہِ پتہٕ وٕچھو پتہٕ پنُن کھیوٚن چیوٚن، تہٕ تتھ چھُنہٕ کانٛہہ حدٕے۔ مگر بُزرگن ٲسۍ یِم ترٛےٚ چیٖز واریاہ کم۔ یہِ کُن تھاوو توجہ، بہٕ چھُس مِنٹن خٲطرٕ تۄہہِ برونٛٹھ کنہِ کھڑا۔ مِنٹن۔ اسلافن ٲسۍ یِم ترٛےٚ چیٖز واریاہ کم، تہٕ اولیاء کاملینن ٲسۍ یِم ترٛےٚ چیٖز واریاہ کم۔ یعنی تِمن آسہٕ کتھٕ تہِ کم، تِمن اوس آرام تہِ کم، تہٕ تِمن اوس کھیوٚن تہِ کم۔ تُہۍ چھِوا سمجھان؟ تُہۍ چھِو حظ مےٚ کُن سٲری؟ یعنی یوٗت اسہِ زیادٕ ونہِ، کلام گوٚو زیادٕ۔ اوے چھُنہٕ دورس منٛز یِوان لبنہٕ از اثر کینٛہہ۔ اکھ طبقہٕ چھُ اسہِ اندر، یتھ طبقس ناو چھُ جوانن ہُنٛد طبقہٕ۔ کُس طبقہٕ؟ ؤنِو سٲری۔ جوانن ہُنٛد طبقہٕ۔ جوانن ہُنٛد طبقہٕ۔ جوانن ہٕنٛدِس طبقس اندر چھُ وٕنکیٚنس یہِ بوٚڑ زیادٕ مرض، یِمن چھِ کتھٕ زیادٕ۔ مےٚ کُن چھُوا؟ بہٕ چھُس مختصر وقتس اندر تۄہہِ برونٛٹھ کَنہِ۔ اور ییٚمِس ییٖژ وۄنۍ زیادٕ کتھٕ چھِ، عیالس منٛز بیٚہمو، کتھٕ چھِ زیادٕ۔ نیٚبرٕ کنہِ بیٚہمو کُنہِ جایہِ، نفر ژور سمکھو تہٕ کتھٕ چھِ زیادٕ۔ اور اِوٕن یِژھن نوٗرٲنی مجلس منٛز یِمو تہٕ کتھٕ چھِ زیادٕ۔ اور چونکہ ییٚلہِ پتہٕ أسۍ وٕچھو، امیُک نۄقصان چھُ اسہِ پٮ۪وان واریاہ زیادٕ تُلُن۔ یہِ کُن وٕچھِو سٲری، امیُک نۄقصان چھُ اسہِ حدٕ کھۄتہٕ زیادٕ، حدٕ کھۄتہٕ۔ اکھ حدیث پاک کرٕ بہٕ تۄہہِ بیان، اسہِ کوتاہ بوٚڑ نۄقصان آو ییٚلہِ سانہِ کتھٕ گٔے زیادٕ، ییٚلہِ سٲنۍ کلام گٔے زیادٕ۔ توجہ تھٲیزیو سٲری نبی سٕنٛدِ لول۔ نمبر 1، أمِس کلام کرن وٲلِس یُس یہِ ماز پھوٚل نرم اوس، یہِ نرم ماز پھوٚل گوٚو یِمو کلامو سۭتۍ دوٚر۔ کیٛاہ گوٚو؟ ؤنِو۔ دوٚر۔ یعنی یِمو کلامو سۭتۍ گوٚو ماز پھوٚل دوٚر۔ اوے ییٚمِس ییٚمِس یہِ ماز پھوٚل دوٚر گوٚو، تٔمِس چھُنہٕ وٕنکیٚنس گۄناہ کٔرِتھ باسان گۄناہ کِہیٖنۍ۔ یعنی بہٕ دِمہٕ تۄہہِ مثال، ییٚلہِ أکِس عام ژھاوجہِ کُن أسۍ نظر ترٛاوو، یہِ کُن تھٲیزیو توجہ بس، عام ژھاوٕج وٕچھون أسۍ، مگر ییٚمِس ژھاوجہِ ہُنٛد رنٛگ چھُ سورُے سیاہ۔ کیٛاہ چھُ؟ سیاہ۔ ؤنِو۔ سیاہ۔ یعنی أمِس ژھاوجہِ ہُنٛد رنٛگ چھُ سیاہ۔ اگر یہِ کتھ جوان طبقس سمجھ یی، تِمن میلہِ واریاہ غذا۔ اور أمِس چھُ کلہٕ، یہِ تہِ چھُ سیاہ۔ أمِس ژھاوجہِ چھِ زنٛگہٕ، یِم تہِ چھِ سیاہ۔ أمِس چھُ سورُے بدن، یہِ چھُ سیاہ۔ کتابن اندر چھُ آمُت لیکھنہٕ، دپان، کُنہِ وقتہٕ چھِ أکِس انسان سٕنٛدِ دِلٕچ حالت أمۍ سٕے ژھاوجہِ ہُنٛد رنٛگ گژھان۔ اوے روٗد یتھ زمانس منٛز واز موبایلن منٛز، دِلن منٛز روٗد نہٕ یہِ کینٛہہ۔ اور روزِ تہِ کتہِ، یتھ رنٛگٕے بدلیو۔ چھُنہ؟ یہِ کُن چھُوا؟ یعنی ییٚمہِ ساتہٕ أسۍ بُزرگن ہُنٛد دور نِمو، تَمہِ ساتہٕ اوس نہٕ نیٹ کینٛہہ، تَمہِ ساتہٕ ٲسۍ دِل۔ بے شک۔ یِمن منٛز ویپن اوس۔ ییٚمہِ ساتہٕ أسۍ پننٮ۪ن تِمن اسلافن ہُنٛد دور نِمو، تَمہِ ساتہٕ اوس نہٕ یہِ ہسا یہِ نیٹ کینٛہہ، لایو اوس نہٕ کینٛہہ۔ تَمہِ ساتہٕ یُس ونن وول اوس، تٔمۍ سُنٛد کلام تہِ اوس نیران ییٚتی، اور یُس پتہٕ رٹن وول اوس، تٔمِس تہِ اوس باسان سُہ صاف بانس منٛزٕے۔ آج کی حالت کیا ہے؟ اگر میں آپ سے سوال پوچھنا چاہتا ہوں، آج کی حالت کیا ہے؟ آپ خود مجھے بتائیں گے، نہ مجھے آپ کے ساتھ کوئی عداوت ہے، نہ مجھے آپ کے ساتھ کوئی دشمنی ہے۔ میں بہت دور سے آیا ہوں، لیکن ایک خادم بن کر آیا ہوں۔ کوئی تنازع مجھے آپ کے ساتھ نہیں ہے۔ اب بتاؤ خود، ییٚمِس وۄنۍ اتھ ماز پھٔلِس تبدیلی آمٕژ آسہِ، قرآن کہِ وعظٕ سۭتۍ کُس اثر گژھِ تٔمِس؟ یہِ چھا مُمکِن؟ ؤنِو۔ اور ییٚمِس قرآنُک واز ونو، آیتُک ترجمہٕ ونو، یہِ چھُ نامُمکِن أمِس یی سمجھ۔ بے شک۔ یہِ چھُ نامُمکِن أمِس ترِ فِکرِ۔ اور وٕنکیٚنس چھِ یِمن دِلن ہٕنٛز حالت تٔمِسٕے سیاہ ژھاوجہِ ہٕنٛز۔ سیاہ ژھاوجہِ۔ اور پتہٕ امِچ اکھ پریکٹیکل مثال دِمہٕ بہٕ تۄہہِ۔ أکِس نافرمانس چھُنہٕ نافرمٲنی کٔرِتھ پتہٕ احساس گژھان کینٛہہ، مےٚ کٔر نافرمٲنی۔ تُہۍ چھِوا مےٚ کُن؟ مےٚ چھِ 15 منٹ وۄنۍ۔ أکِس غلط کرن وٲلِس چھنہٕ پتہٕ یہِ احساس گژھان کینٛہہ، مےٚ کٔر غلطی۔ احساس بھی ختم۔ خبر یہِ چھو تُہۍ مانان؟ تۄہہِ لوگوُ بیٚیہِ اُکنُے وٕچھُن۔ مےٚ کُن چھِوا وٕچھان؟ تھٲیِو توجہ۔ ؤنِو، أمِس چھا گھبراہٹ گژھان پتہٕ گۄناہ کٔرِتھ؟ یا ؤنِو اَوا، نتہٕ ؤنِو نہ۔ نہ، نہ۔ ہاں؟ أمِس چھا کانٛہہ غلطی کٔرِتھ پتہٕ جسمس تھر تھر وۄتھان؟ نہیں، کچھ نہیں۔ گوٚو نتیٖجہٕ درٛاو، أمِس چھُ بوٚڑ سزا۔ أمِس چھُ ساروی کھۄتہٕ بوٚڑ سزا، ییٚمِس نہٕ پتہٕ یہِ احساس گوٚو، مےٚ گٔے غلطی۔ ییٚمِس نہٕ پتہٕ یہِ ضمیٖر بیدار گوٚو، مےٚ گٔے غلطی۔ ؤنِو وۄنۍ میانہِ کِنۍ چھُ باللہ، أمِس نیوٗن بوٚڑ چیٖز۔ پتہٕ دپان عالم، عارف ونان، دپان، یہِ چھا کم کینٛہہ أمِس سزا؟ اگر بہٕ تۄہہِ تہِ ونہو وٕنکیٚنس، سُہ سزا کیٛاہ چھُ أمِس؟ بوٚڑ سزا، بوٚڑ۔ أمِس یۄس مناجاتن ہٕنٛز لذت ٲس آسان سحر وقتن، سۄ لذت گٔے أمِس ختم۔ سۄ لذت چھنہٕ أمِس اندر لبنہٕ یِوان کینٛہہ۔ سُہ ودٕ ودٕ چھُنہٕ أمِس اندر لبنہٕ یِوان کینٛہہ۔ سۄ آہوزٲری چھنہٕ أمِس اندر لبنہٕ یِوان کینٛہہ۔ یہِ میلیو أمِس بوٚڑ سزا۔ کیازِ؟ اَہنٛدِ دِلٕچ حالت بدلے۔ تُہۍ چھِوا مےٚ کُن سٲری؟ ہُشار چھِوا؟ اَہنٛدِ دِلٕچ حالت بدلے، یہ ہنسنے کی بات نہیں، یہ بھی المیہ ہے جو وعظ سنتے سنتے ہنسے۔ تہنٛدِ دِلٕچ حالت کیٛاہ آسہِ؟ تہنٛدِ دِلٕچ کنڈیشن کیٛاہ آسہِ؟ اور بیٛاکھ حالت چھِ أمِس بڑٕ خطرناک، کریٹیکل حالت، جو آج کل ہم دیکھ رہے ہیں ہمارے معاشرے میں۔ علماء اس کی تائید کریں۔ حدیث پاکٕکۍ الفاظ چھِ، مےٚ کُن چھِوا سٲری؟ توجہ تھٲیزیو۔ کچھ نوجوان میں نے باہر دیکھے جو گھوم رہے ہیں، یہاں آنے کی توفیق ان کو نہیں ملی۔ اب یہ دیکھو، یہ کتنی بڑی سزا ہے ان کو۔ اب خود بتا، وہ میرے بھائی ہیں، وہ میرے معزز ہیں، وہ میرے محترم ہیں، جو وہاں سے یہاں تک آنے کے لیے تیار نہیں، وہ اذان سن کے پھر نماز پڑھنے کے لیے کہاں تیار ہے؟ جو وہاں سے یہاں تک آنے کے لیے تیار نہیں، اب میرے مصطفیٰ پر وہ درود پڑھنے کے لیے تیار کہاں ہوں گے؟ خود بتا۔ اب سنو، حدیث پاکٕکۍ الفاظ، تُہۍ چھِوا مےٚ کُن سٲری؟ توجہ تھٲیزیو۔ حدیث پاکٕکۍ الفاظ تارٕ بہٕ بڑٕ رٕتۍ پٲٹھۍ فِکرِ، بڑٕ آسان تہٕ سہل لفظن منٛز۔ اللہ تعالیٰ تھٲینو تۄہہِ سلامت، تہٕ ییٚمہِ عیالہٕ منٛز درٛایوٕ، یُس پتھ کُن چھُ، تمہِ عیالُک ہٲینو بہار پروردگار۔ تہٕ منٛگِو خۄدایس، از گژھن تُہنٛدِ خٲطرٕ تہِ ہدایتُک دروازٕ یلہٕ، آمین۔ از گژھن سانہِ خٲطرٕ تہِ ہدایتُک دروازٕ یلہٕ۔ الشیطان جاثم علی قلب ابن آدم۔ ہُشار چھِوا؟ فرماوان جناب نبی اکرم۔ صلی اللہ علیہ۔ پٔرِو سٲری اکہِ لٹہِ۔ صلی اللہ علیہ۔ پھر اپنی حالت خود دیکھو۔ سارے جتنے بیٹھے ہیں، یہاں بزرگ بیٹھے ہیں، وہ اپنی حالت خود دیکھیں۔ جتنے میرے جوان بھائی بیٹھے ہیں، وہ اپنی حالت خود دیکھیں۔ وعظ تو ہم بہت زیادہ سنتے ہیں، لیکن سمجھ ہمارے پاس کچھ نہیں، سمجھ ہے ہی نہیں۔ الشیطان جاثم علی قلب ابن آدم۔ مےٚ چھا 2-5 منٹ وُنہِ؟ اور یُس یہِ ابلیس چھُ، یُس یہِ لعین چھُ، یپٲرۍ اکھ منٹ، یپٲرۍ۔ اکھ منٹ، اکوے منٹ، اکوے منٹ بس، اکوے منٹ۔ پلیز اکھ منٹ، تکلیف مہ۔ تُہۍ تہِ بوٗزِو، تۄہہِ تہِ گژھِ۔ مےٚ کُن چھُوا؟ یُس یہِ ابلیس چھُ، یُس یہِ لعین چھُ، یُس یہِ شیطان چھُ، میں علماء سے بھی ادباً عرض کرتا ہوں، وہ بھی توجہ رکھیں۔ یہِ ابلیس چھُ تیُتھ خطرناک دشمن، الشیطان جاثم علی قلب ابن آدم، یہِ چھُ وتھ ژھانڈان، بہٕ کر واتہٕ ابن آدم سٕنٛدِس دِلس نِش۔ استغفر اللہ۔ مگر بدقسمتی چھِ، یِہنٛدٮ۪ن دِلن تامتھ یہِ ووت تہٕ تتھ کوٚرُن قبضہٕ۔ ان کی حالت دیکھو خود۔ وہاں کس کا راج ہے؟ میری طرف توجہ، ہاتھ جوڑ کر کہتا ہوں، ہاتھ جوڑ کر، اس کے علاوہ میرے پاس کچھ نہیں۔ غصے سے نہیں کہتا ہوں، محبت سے کہتا ہوں، شرافت سے کہتا ہوں، ندامت سے کہتا ہوں۔ یہ ہاتھ جوڑنا آپ کو ایک بار ضرور یاد آئے گا۔ ہمارے بھائی نے ہمیں ہاتھ جوڑ کر کہا تھا، لیکن ہم نے دھیان نہیں رکھا۔ پھر تم روؤ گے، لیکن ہم نہیں ہوں گے۔ یہ بات یاد رکھنا، ضرور یاد رکھنا۔ اگر یہ بھی آپ نے ٹھکرایا تو پھر اپنے آپ پر روؤ، میں کتنا بدقسمت ہوں۔ انہوں نے ہمیں ہاتھ جوڑ کر کہا، لیکن ہم نے ٹھکرایا۔ الشیطان جاثم علی قلب ابن آدم۔ یہنٛدِس دِلس تامتھ وۄنۍ یہِ ووت، اتھ بنووُن لُقمہٕ۔ دِل چھُ پاک، دِل چھُ صاف، دِل چھِ رٕژ جاے۔ اور ییٚمِس نِش وۄنۍ یہِ ووت، تُہۍ چھِوا یُکنُے سٲری؟ ییٚمِس نِش یہِ ووت، تاجدار سٕنٛدِس اتھ فرمانس گٔژھِو قربان۔ وۄنۍ کرٕ ہا بہٕ گۄڈٕنیتھ تِمن پننٮ۪ن رفیق تہٕ شفیق جوانن اکھ عرض، اکھ ریکویسٹ۔ ییٚمِس یہِ جوٲنی منٛزٕے قبضس منٛز گوٚو شیطانِ لعینس، اس جوان کی حالت اب خود دیکھو، جتنے باپ یہاں بیٹھے ہیں۔ خود بتاؤ، ان کی حالت کیا ہے؟ دن بدن وہ طبقہ بگڑتا جا رہا ہے۔ دن بدن ان کی حالت بد سے بدتر ہو رہی ہے۔ ان کے اخلاق دیکھو، ان کے کریکٹر دیکھو، ان کی صورت دیکھو، ان کا اٹھنا دیکھو، ان کا بیٹھنا دیکھو، ان کا کھانا دیکھو، ان کا دن دیکھو، ان کی رات دیکھو۔ ہر جگہ ان کو نقصان ہی نقصان ہے۔ اب جس کو جوانی میں ہی نقصان آیا، پھر وہ نقصان کب پورا ہوگا؟ بتاؤ۔ اور ییٚمِس دِلس وۄنۍ قبضے آسہِ کوٚرمُت شیطانن، ییٚمِس دِلس وۄنۍ راج آسہِ کران شیطان، تۄہہِ چھا مےٚ کُن توجہ؟ ییٚمِس دِلس وۄنۍ قبضہٕ آسہِ کوٚرمُت شیطانن، پھر دیکھو، الشیطان جاثم علی قلب ابن آدم، مگر مردانگی گئی ہے، وفاداری گئی ہے، مومنانہ خصلت گئی ہے۔ فإذا ذكر، فإذا ذكر، امت کے نوجوانوں سے میں گزارش کرنا چاہتا ہوں، فإذا ذكر، خالق مالک کی ذکر سے کبھی غافل نہ ہو جانا۔ خلوت میں بھی، جلوت میں بھی، گھر میں بھی، بازار میں بھی، دفتر میں بھی، تنہائی میں بھی، رات میں بھی، دن میں بھی، صبح بھی، شام بھی، ہر سانس پر بس رحمان کو یاد کرو۔ خالق کو یاد کرو میرے جوانو، پھر پچھتاؤ گے۔ یاد رکھنا ضرور، پھر پچھتاؤ گے۔ لیکن فإذا ذكر خنث، میرے مصطفیٰ نے کیا خوب ارشاد فرمایا، جب رحمان کی ذکر آپ کے زبان پر آتی ہے تو شیطان بھاگ جاتا ہے۔ کوئی نقصان نہیں، کوئی نقصان نہیں۔ اوے چھِ کینٛژن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ رحمان سُنٛد قبضہٕ تہٕ کینٛژن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ چھُ شیطان سُنٛد قبضہٕ۔ بتاؤ اب خود۔ کیٛاہ أکِس مُسلمان جوان سٕنٛدِس دِلس پٮ۪ٹھ گژھِ شیطان سُنٛد قبضہٕ آسُن؟ ییٚلہِ وۄنۍ قبضہٕ تٔمۍ سُنٛدُے گوٚو، حُکُم تہِ چھُ تٔمۍ سُنٛدُے مانان، چھُنہ؟ ییٚلہِ وۄنۍ قبضہٕ تٔمۍ سُنٛدُے گوٚو، پھر جوان کی حالت دیکھو۔ ییٚلہِ قبضہٕ تٔمۍ سُنٛدُے گوٚو، ڈانس تہِ، ییٚلہِ تٔمۍ سُنٛدُے قبضہٕ گوٚو، شراب تہِ، ییٚلہِ تٔمۍ سُنٛدُے قبضہٕ گوٚو، بے نمٲزۍ تہِ بنیو، ییٚلہِ تٔمۍ سُنٛدُے قبضہٕ گوٚو، ییٚلہِ وۄنۍ تٔمۍ سُنٛدُے حُکُم چلیو۔ اکہِ اکہِ گٔژھِو کھڑا، مےٚ ؤنِو، ؤنِو، جوانن ہٕنٛز حالت بگڑے یا کِنہٕ نہٕ؟ بے شک۔ ؤنِو۔ پوٚز چھا؟ مگر پتہٕ ترٛاو پانے نظر، تہنٛدِ دِلٕچ حالت کیٛاہ آسہِ بنیمٕژ۔ پتہٕ وَن پانے، تہنٛدِس دِلس کم سیٲہی ہٕنٛدۍ وار آسن بیٖٹھمٕتۍ۔ آز چھُوا تۄہہِ یتھ زمانس منٛز کانٛہہ جوان نظرِ گژھان یُس تہجدن وۄتھان تہٕ پتہٕ چھُ جاے نمازِ پٮ۪ٹھ ودٕ ودٕ کران؟ آز چھُوا تۄہہِ نظرِ گژھان کانٛہہ یتھ دورس منٛز کانٛہہ جوانا؟ آز چھا نظرِ گژھان کانٛہہ یُس صُبحن یِوان چھُ مسجد منٛز تہٕ اوراد چھُ اتھس منٛز رٹان؟ آز چھا تۄہہِ یتھ دورس منٛز نظرِ گژھان کانٛہہ یُس جوان جوان وٕچھون تہٕ مگر نبی سُنٛد نعت خوان وٕچھون؟ آز چھا تۄہہِ کانٛہہ سُہ جوانا نظرِ گژھان یُس جوان وٕچھون مگر تٔمۍ سُنٛد روے آسہِ شریعت مطہرہ سۭتۍ سجان؟ اتھ رویس آسٮ۪س برابر موے۔ آز چھا تۄہہِ کانٛہہ سُہ جوانا نظرِ گژھان؟ آز یِم جوان نظرِ گژھان چھِ، تِم چھِ بانگڑا وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ ریکارڈ ونن وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ تاس تہٕ زار گِنٛدن وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ بدکٲری منٛز مُلوث لبنہٕ یِوان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ پننِس مٲلِس تہٕ ماجہِ ودناون وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِمن چھُ آسان بدلٕے ڈیزائن کھوٚتمُت، تِم چھِ نظرِ گژھان آز۔ اب خود بتاؤ، راتٕچ یۄس حالت ٲس، پتہٕ وٕچھُکھ تِم جوان، تِمن کیُتھ اوس۔ تِم کِتھۍ ٲسۍ؟ مےٚ کُن چھُوا؟ کر پانے خیال، تِم جوان کِتھۍ ٲسۍ؟ نہ اوس موے کُنہِ، نہ اوس شریعت کُنہِ، نہ اوس سنت کُنہِ۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، وُنہِ تہِ چھُ وقت۔ ہُشار چھِوا؟ مےٚ کُن چھِوا؟ وُنہِ تہِ چھُ وقت میانیو جوانو۔ دھیان تھٲیِو واللہ، یۄس جوانی ژےٚ آز گِنٛدان گِنٛدان ضایع چھے گژھان، یۄس جوانی ژےٚ گِنٛدان گِنٛدان تباہ تہٕ برباد چھے گژھان، یۄس جوانی ژےٚ وٕنکیٚنس نہ جانے کٕمن کٕمن گۄنہن تہٕ کٕمن کٕمن غلطین منٛز چھے تباہ تہٕ برباد گژھان، لیکن میون مانس، یِم تہِ میٲنۍ جوان بوزان آسن، تِمن چھُس بہٕ ادبن گُزٲرِش کران، تِم بوٗزِن آز، یاد تھٲیزِ بس یُتُے، اتھ کتھِ کٔرزِ بار بار ریوجن توٚتامتھ، یوٚتامتھ ٲخری شاہ تہِ آسی۔ دٔپزٮ۪م، ییٚلہِ خالقِ کائناتس برونٛٹھ کنہِ کھڑا گژھِ، بے شک۔ ییٚلہِ میون جوان تٔمِس رۄبِ کائناتس برونٛٹھ کنہِ کھڑا گژھِ، ییٚلہِ شراب تہٕ زٲرِ بدکار جوان تٔمِس خۄدایس برونٛٹھ کنہِ کھڑا گژھِ، ییٚلہِ نافرمٲنی ہٕنٛدِس دٔریاوس منٛز پنُن پان بۄڑناون وول سُہ جوان تٔمِس خۄدایس برونٛٹھ کنہِ کھڑا گژھِ، ییٚتھٮ۪ن ونان رۄبِ کائنات، دپان، یوم تبلی السرائر۔ سبحان اللہ۔ رۄب دپان، یوم تبلی السرائر، پوٚرمُت چھُتھ مانا زانٛہہ میانہِ جوانا، اتھ درسگاہس منٛز چھُتھ زانٛہہ بیوٗٹھمُت، اَمِچ چھُیا مُشُک لاریومُت زانٛہہ؟ یوم تبلی السرائر، رب العالمین دپان، سُہ چھُ سُے دۄہ، ییٚمہِ دۄہ سٲری راز نیرن نٔنۍ۔ ییٚمِس نِش یِم راز کھٔٹِتھ آسن، تِم راز نیرن تَمے دۄہ نٔنۍ۔ ییٚمِس نِش یُس راز چھُپِتھ آسہِ، قرآنس کیٛاہ وَنکھ؟ وَن میانہِ کنہِ باللہ، یوم تبلی السرائر۔ یہِ ٲسۍزٮ۪م بار بار یاد پاوان، یوم تبلی السرائر، ییٚمہِ دۄہ تِم راز نیرن نٔنۍ، ییٚلہِ چٲنۍ راز نٔنۍ نیرن، وَن میانہِ کنہِ باللہ، تِمن رازن کیٛاہ بنہِ پتہٕ، ییٚلہِ راز نٔنۍ نیرن، اما کۭتیاہ آسن تِم راز؟ مگر یہِ ہن تہِ تھاو یاد، وٕنکیٚنس چھُکھ ہۄپٲرۍ نژان، وٕنکیٚنس چھے جوٲنی ضایع گژھان، وٕنکیٚنس چھے جوٲنی تباہ گژھان، وٕنکیٚس چھے جوٲنی برباد گژھان۔ ییٚلہِ چانہِ جوٲنی ہٕنٛز شکل چھُس وٕچھان، واے ودُن چھُم یِوان، کیٛاہ کوٚرُتھ پننہِ جوٲنی، کُس ڈیزاین کھولُتھ، کُس رنٛگ کھولُتھ پننہِ جوٲنی، کُس رنٛگ لوٚگ چانہِ جوٲنی؟ کانٛہہ میلیوٕے نا دردِلا یُس تھپھ کرِ ہے؟ کانٛہہ میلیوٕے نا تیُتھ کانٛہہ دردِلا، تیُتھ میلیوٕے نا کانٛہہ یُس امہِ دٔریاو منٛز بوٚٹھ کھالہِ ہے، عشقِ نبیُک رنٛگ لاگہِ ہے، محبتِ نبیُک رنٛگ لاگہِ ہے؟ مگر ژٕ گوکھ وِران وِران أتھۍ دٔریاوس منٛز، کلس تہِ بدلووُتھ پنُن رنٛگ، رویس تہِ بدلووُتھ پنُن رنٛگ، بُتھِس تہِ بدلووُتھ پنُن رنٛگ، پلون تہِ بدلووُتھ پنُن رنٛگ، نہ جانے کتھ کتھ لوٚگُے رنٛگ، یہِ بدلووُتھ رنٛگٕے۔ مگر یہِ رنٛگ ما چھُے تتہِ قبوٗل؟ یہِ رنٛگ ما چھُے تٔمِس پسنٛد؟ ہُشار چھِوا؟ یہِ رنٛگ ما چھُے تٔمِس پسنٛد؟ یہِ لوٚگُے دھوکہٕ پانس۔ یُتُے تھٲیزٮ۪م یاد، دٔپزٮ۪م پانا، مےٚ تہِ والن اکہِ دۄہ سرٛانس۔ دٔپزٮ۪م جوانا، مےٚ تہِ والن اکہِ دۄہ سرٛانس، مےٚ تہِ پرن اکہِ دۄہ جناز، مےٚ تہِ والن اکہِ دۄہ تتھ لحدِ منٛز، مےٚ چھُم تتہِ بیٚیہِ نیرُن، تٔمِس خۄدایس برونٛٹھ کنہِ چھُم کھڑا گژھُن۔ پتہٕ دپان سُے پروردگار عالمین، دپان تمے دۄہ نیرنے یِم کھٔٹِتھ راز، یِم پوشیدٕ راز نیرن تمے دۄہ نٔنۍ۔ یُس راز نہٕ کٲنٛسہِ ونان اوسُکھ، سُہ تہِ نیری جوانا تمہِ دۄہ نوٚن۔ یُس دۄن پوشیٖدٕ راز اوس، سُہ تہِ نیری تمہِ دۄہ نوٚن۔ أتھی ونان رحمتُک نبی، دپان ییٚلہِ وۄنۍ تٔمِس برونٛٹھ کنہِ کھڑا گژھکھ۔ ہُشار چھِوا؟ ہُشار چھِوا؟ مٲل چھِوا؟ مٔنٛگِو تٔمِس خۄدایس، مٔنٛگِو تٔمِس خۄدایس، منٛگ تٔمِس خۄدایس۔ منٛگ، منٛگُس، منٛگُس، ودن ودن منٛگُس۔ کیازِ بوٚڑ سزا میلیو، مناجاتٕچ لذت گٔے اسہِ ختم۔ دپان، یُتھُے وۄنۍ تٔمِس برونٛٹھ کنہِ واتہِ، امہِ پتہٕ فرماوان، گۄڈٕنیُکُے سوال گژھِ۔ ہُشار چھِوا؟ مےٚ کُن چھِوا؟ وارٕ بوٗزِو، أہربل کیو روزن والیو غیوٗر مُسلمانو، وارٕ بوٗزِو، وٹوٗ کیو منٛزگام کیو مُسلمانو، مہمانو، میزبانو، از بوٗزِو وارٕ، گۄڈٕنیُکُے سوال کیٛاہ گژھِ؟ یُتھُے تٔمِس برونٛٹھ کنہِ کھڑا گژھکھ، سوال گژھِ یِہوٚے، عن شبابه۔ بس۔ دپان عن شبابه۔ ہُشار چھِوا؟ مُشکِل ما گوٚو تۄہہِ؟ آے تۄہہِ خۄدا صحت تھاوُن، آے تۄہہِ خۄدا صحت تھاوُن، آے تۄہہِ خۄدا وارٕ وتہِ تھاوُن، آے تۄہہِ خۄدا عیالس سان تھاوُن، سلامت تھاوُن۔ یہِ تما چھُو، اتھٕ تُلِو تھوٚد، ٲسِن ساتہِ حسن، تیٚنیو جمع پروردگار، تیٚنیو جمع پروردگار، تیٚنیو جمع ییٚمے دربار۔ اگر کانٛہہ بے اولاد چھُ، تٔمِس کورِ تہِ ؤلِن از نیک اولاد سوٗزنس، تٔمۍ سُنٛد حلم تہِ یِیِن برنہٕ از، تٔمۍ سٕنٛز کوٚٹھ تہِ یِیِن برنہٕ از۔ مےٚ تہِ چھُ واریاہو پننیو لۄکٹہِ جگر کوریو دُعا تھوٚمُت مٹہِ، ژٕ حض چھُکھ گژھان یِمن جاین، اسہِ تہِ حض کٔرۍ زِ دُعا۔ نتہٕ چھِ لُکہٕ پامہٕ دِوان، نتہٕ چھِ یِم لُکہٕ دِوان پامہٕ۔ مگر از گوٚژھ تِمن کورٮ۪ن تہِ خۄداے سوزُن نیک تہٕ صالح اولاد۔ مگر یِمن سوٗزنیو، تِمن کٔرتن اللہ تعالیٰ رُت بہار ہٲوتنکھ، ہدایت کٔرتنکھ۔ ؤنِو وۄنۍ پانے، عن شبابه۔ ؤنِو وۄنۍ کیٛاہ وَنان؟ دَپان گۄڈٕنیُکُے سوال گژھِ یِہوٚے، عن شبابه فيما أبلاه۔ دپان ییٚلہِ خالقِ کائناتس برونٛٹھ کنہِ کھڑا گژھکھ، یۄس یہِ ٹٲٹھ جوٲنی دِژاے نے، یۄس یہِ کھسوٕنۍ جوٲنی دِژاے نے، یۄس یہِ خوٗبصوٗرت جوٲنی دِژاے نے۔ بس یپٲرۍ، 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 یپٲرۍ۔ أمِس وۄنۍ توفیٖق میلہِ، سُہ یی پانے۔ زبردستی چھنہٕ کٲنٛسہِ۔ دپان یُتھُے برونٛٹھ کنہِ گژھِ کھڑا، اتہِ یِیَس وننہٕ، ون سا وۄنۍ، وۄنۍ چھُے پُرسان۔ مےٚ کُن چھُوا؟ وۄنۍ چھُے بوٗج۔ وۄنۍ چھُے، دپ بوٗج چھُ۔ ؤنِو۔ بے شک۔ ؤنِو تُہۍ زٕ۔ بوٗج، پُرسان، مگر یہِ تہِ وٕچھ زِ کتہِ چھُ پُرسان۔ یہِ تہِ وٕچھ زِ پُرسان کتہِ چھُ۔ پُرسان چھُ سٲرسٕے۔ ہا؟ پُرسان چھُ؟ زُو وندہو۔ پُرسان چھُ؟ بوٗج چھُ؟ پرٛژھ گٲر چھِ؟ کر وۄنۍ پانے خیال۔ مےٚ ییٚلہِ پرٛژھ گٲر لگہِ، کیٛاہ حال آسہِ میون تمہِ ساتہٕ؟ مےٚ دوٚپ، اما ییٚلہِ وۄنۍ پرٛژھ گٲر لگٮ۪م، گۄڈٕ کتھ لگٮ۪م پرٛژھ گٲر؟ پرٛژھ گٲر کتھ لگٮ۪م؟ دپان اورٕ چھُ سوال یی، وعن شبابه۔ دِژاے مےٚ نا کھسوٕنۍ جوٲنی۔ یہِ کُن چھُوا؟ دِژاے مےٚ نا کھسوٕنۍ جوٲنی۔ دِژاے مےٚ نا یہِ مٔدٕر تہٕ میٖٹھ جوٲنی۔ دِژاے مےٚ نا یہِ رٕژِ شکلہِ منٛز یہِ جوٲنی۔ ژےٚ ووٚنُے تہِ نا کٲنٛسہِ اتھ چھُے بوٗج۔ ژےٚ ووٚنُے نا کٲنٛسہِ اتھ چھُے پُرسان۔ وۄنۍ کر پانس کُن پانے نظر، چٲنۍ جوٲنی کٕمن کامٮ۪ن لٔج؟ چٲنۍ جوٲنی کتھ کارس لٔج؟ جوانی منٛز کُس رنگ لوٚگُے؟ جوانی منٛز سجدٕ دیُتتھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز نعت پٔرتھا نبیَس؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز پانٛژن نمازن رٲچھ کٔرتھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز مسجد پاکس ژونٛگ زولتھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز نبی سٕنٛدِس سنتس رٲچھ کٔرتھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز پننِس بٕڈٕ مٲلِس بتہٕ میوٚنٛڈ آپرووتھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز پننہِ بٕڈٕ ماجہِ کُنہِ ساتہٕ اتھس تھپھ کٔرتھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز خدایس کھوژکھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز صُبحن شامن قرآن کھوٗلِتھ قرآنس تلاوت کرن وول بنیوکھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز خدایس کھوژن وول بنیوکھا؟ تیٚلہِ چانہِ جوانی مبارک۔ جوانی منٛز ذکرِ خداے کرن وول بنیوکھا؟ تیٚلہِ چانہِ جوانی مبارک۔ اگر نہٕ یِم چیٖز جوٲنی منٛز ٲسی، تیٚلہِ کر پانے خیال، سوالس کیٛاہ جواب دِیکھ؟ تلہ ؤنِو، سوالس کیٛاہ جواب دِیکھ؟ وۄنۍ کیٛاہ ونو تِمو، یِمو راتھ وۄنۍ ڈانس تہِ کوٚر، یِمو راتھ ڈسکو کوٚر؟ اتھ تہِ دِیا کانٛہہ امام صٲب ساتھ؟ اتھ تہِ دِیا کانٛہہ مُبلِغ ساتھ؟ ییٚلہِ نیرکھ 12 ربیع الاول، تیٚلہِ نیٖرزِ غسل کٔرِتھ، دٔپزٮ۪م آز چھم دۄہس تٔمِس رحمت کِس نبیَس نعت پرٕنۍ۔ ییٚلہِ صُبحٲے نیرکھ 12 ربیع الاول، ادب تھٲیزِ گۄڈٕنیتھ ملحوظ نظر، پتہٕ دٔپزِ مےٚ چھِ نبیَس مدح خوٲنی کَرٕنۍ۔ پتہٕ ییٚلہِ نٮ۪بر نیرکھ 12 ربیع الاول، دٔپزِ وۄنۍ چھِم نبیَس تعریٖف کَرٕنۍ۔ پتہٕ ییٚلہِ 12 ربیع الاول نٮ۪بر نیرکھ، اتے تھٲیزٮ۪س کلس ٹوپہِ ہنا، اتے لٲگزِ نوٚو لباس ہنا، دٔپزٮ۪م آز چھم خوشی، آز چھم خوشی۔ کیازِ؟ چارپا لٔگۍ کتھ کرنے، زاو ییٚلہِ شاہِ عرب، مگر ؤتھۍ ستارے تس سلامے، أسۍ تہِ زُو وتراوہوس۔ أتھۍ 12 ربیع الاولسٕے تھٲیزٮ۪م خیال، ییٚتہِ نبیَس نعت پرکھ، تتہِ یِتھ نہٕ ڈانس کرکھ، تتہِ یِتھ نہٕ ڈسکو کرکھ، تتہِ تھٲیزِ شریعتُک لحاظ، تتہِ تھٲیزِ نبی سٕنٛدِ سُنتُک لحاظ۔ تتہِ ییٚلہِ بانگ گژھِ ظہرٕچ تہٕ تتہِ کٔرزِ گۄڈٕ نماز ادا۔ تتہِ ییٚلہِ عصرٕچ بانگ گژھِ، اتہِ کٔرزِ پتہٕ نمازِ عصر ادا۔ ؤنِو تِمن کیٛاہ یتھ سۭتۍ واٹھ؟ یِمن اذان تہِ گٔے مگر نماز نہٕ کُنے، یِمن اذان تہِ گٔے مگر ذِکِر نہٕ کُنے۔ وۄنۍ ما رلاوہوکھ تِم یتھ سۭتۍ؟ تِمن چھُنہٕ یتھ سۭتۍ کانٛہہ تعلقٕے، تِمن چھُنہٕ یتھ سۭتۍ کانٛہہ واٹھٕے۔ بہرحال میانیو بزرگو، أسۍ چھِ برابر پُرزور مذمت کران تتھ، تتھ کران مذمت، واقعی مذمت، تحریک صوت الاولیاء مذمت کران تتھ۔ یُس تتھ صحنہِ پاکس منٛز ژاو، تٔمِس گژھِ گۄڈٕ آسُن ادب۔ یُس تتھ صحنہِ پاکس منٛز ژاو، سُہ گژھِ آسُن باوضوٗ۔ یُس تتھ صحنہِ پاکس منٛز ژاو، اللہ اکبر، تٔمِس گژھِ گۄڈٕ آسُن ادب ملحوظ نظر۔ ولی سٕنٛدِس دربارس منٛز کِتھ پٲٹھۍ چھُ مژُن؟ واللہ، أسۍ چھِ مذمت تتھ کران۔ یہِ چھا تۄہہِ مُمکِن أسۍ دِمو ساتھ تِمن؟ نا، نا، یہِ چھنہٕ ذِکرٕے۔ تِتھٮ۪ن چھُنہٕ اسہِ سۭتۍ کانٛہہ واٹھٕے، تِتھٮ۪ن چھُنہٕ اسہِ سۭتۍ کانٛہہ تعلقٕے۔ یِم اہلِ سنت والجماعتس منٛز یِتھۍ آسن، یِم پتہٕ داغ دِین، نا، تِم مہٕ رلٲیِوکھ اتھ سۭتۍ کینٛہہ۔ حالانکہ أسۍ چھِ نبیَس درود پران 12 ربیع الاول، أسۍ چھِ نبیَس تعریف کران 12 ربیع الاول، أسۍ چھِ نبیَس مدح سرٲہی کران 12 ربیع الاول، صبح پٮ۪ٹھ شام تامتھ۔ یہِ روزو أسۍ تا صبح۔ شک، بے شک۔ تہٕ خیر، عن شبابہ۔ وَن سا وۄنۍ یہِ جوٲنی دِژاے مےٚ، یہِ کَتھ منٛز خرچٲوٕتھ؟ ہُشار چھِوا؟ مےٚ کُن چھِوا؟ تَلہٕ سا وَن وۄنۍ یہِ جوٲنی کَتھ منٛز خرچایایَتھ؟ کیٛاہ وَنہِ یہِ أزیُک جوان وۄنۍ؟ مےٚ دِیِو جواب، بہٕ گژھٕ رۄخصت۔ أمِس جوانَس نِش کیٛاہ جواب آسہِ؟ یا ؤنِو اَوا، نَتہٕ ؤنِو نہ۔ کینٛژھا ؤنِو۔ کانٛہہ جوابا أمِس؟ کانٛہہ جوابا؟ لگ بگ تُہنٛدیو نظرو تل کانٛہہ جوابا؟ ییٚلہِ وۄنۍ أمِس جوٲنی منٛزٕے گۄڈٕنیتھٕے لگہِ اَتھ محاسبہٕ، جوٲنی منٛز کیٛاہ کوٚرُتھ؟ جوٲنی کتھ منٛز خرچٲوٕتھ؟ جوٲنی منٛز کۄس کٲم؟ مےٚ کُن دِیِو توجہ۔ جوٲنی منٛز کۄس کٲم؟ جوٲنی منٛز کٕمن کامٮ۪ن منٛز خرچٲوٕتھ؟ وَن وۄنۍ، أزکِس جوانس کیٛاہ وَنکھ وۄنۍ؟ یہِ وَنہِ نا پانے۔ اَتہِ ما وَنہِ یہِ وۄنۍ؟ اَتہِ ما دِیہِ یہِ جواب؟ اَتہِ دِن اعضا جواب۔ اَتہِ دِن جسمٕکۍ تان جواب۔ اَتہِ دِن جسمٕکۍ اعضا جواب۔ کر وۄنۍ پانے خیال، ییٚلہِ میٲنۍ اَتھٕ لاگن بولُن تہٕ مےٚ کُس کُس راز نیرِ نوٚن؟ ییٚلہِ میٲنۍ کھۄر لاگن گوٲہی دِنۍ، وَن مےٚ آسیا تَمہِ ساتہٕ بچن بات؟ تہٕ خیر، خیر، میانیو بزرگو، میانیو ٹاٹھیو جوانو، مےٚ نی 15 منٹ تُہُنٛد زیادٕ۔ اَسہِ چھِ کۄلگٲمِس اندر تہِ وٕنکیٚنس اکھ عظیٖم شان کانفرنس، تہٕ بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن پنٕنۍ مایا ناز مُبلِغ، تہٕ یِم زن وٕنکیٚنس جانا پہچانا چھِ۔ الحمدللہ رب العالمین، اللہ تعالیٰ گژھِ یِتھٮ۪ن مُبلِغن، یِتھٮ۪ن عالمن اللہ تعالیٰ زیٖٹھ عمر عطا کرٕنۍ، تہٕ بیٚیہِ کٔرنِو تۄہہِ بوزن والٮ۪ن تہِ عمرن برکت۔ کٔڑِو اَتھٕ نٮ۪بر، کٔڑِو اَتھٕ نٮ۪بر۔ کھوژان ٲسۍزیو نہٕ، أسۍ چھِ عرشہِ کِس آگس کُن اَتھٕ داران۔ یُس اَتھ تہِ کھوژِ، یُس اَتھ تہِ شرم کرِ، تَتہِ چھِ خزانہٕ بٔرِتھ۔ یِیَس ما کٲنٛسہِ ہُنٛد اَتھٕ دارُن پسنٛد؟ أسۍ گژھو سٲری آباد انشاءاللہ۔ گژھو نا انشاءاللہ؟ واریاہ چھِ تِم آسان یِمن پنٕنۍ پنٕنۍ حاجات چھِ آسان۔ از کٔرِن سارنٕے ہٕنٛدۍ حاجت روا۔ تہٕ خۄش گوس، واریاہو چھُ غذا اوٚنمُت بنٲیِتھ، تیار اوٚنمُت کٔرِتھ، مگر أسۍ کیٛاہ دِمہوکھ؟ یِمن چھِ آش تہٕ اُمید اَسہِ حظ کرن دعا۔ بہٕ کرٕ تِمن خانن، تِمن سارنٕے صاحبِ خانن یِہوٚے دعا، یِمو یِمو روٚن، یِم کھیاوناین از یِمن عاشقانِ رسولن۔ اللہ تعالیٰ کھیاونٲیِن تِمن جنتٕچ نعمژٕ۔ اللہ تعالیٰ کھیاونٲیِن تِمن جنتٕچ نعمژٕ۔ کمی مہٕ کٔرِن زانٛہہ تہِ تِمن، کمی مہٕ کٔرِن زانٛہہ تہِ تِمن، کمی مہٕ کٔرِن زانٛہہ تہِ تِمن۔ پروردگار عالمین تھٲیِن اولاً یتھ جماعتس سلامت، یِمن بزرگن تھٲیِن سلامت، یِم وٕنکیٚنس واریاہ زیادٕ عمر رسید چھِ، یِتھِس حالتس منٛز تہِ آیہِ۔ بہٕ چھُس یِمن واریاہ زیادٕ مبارک کران، یِم نہٕ وٕنکیٚنس نٮ۪بر نیرٕنۍ لایق چھِ، کمزوری ہٕنٛدِس حالتس منٛز چھِ۔ اللہ تعالیٰ تھٲینکھ چشمن گاش، کۄٹھٮ۪ن تھٲینکھ ہوش، یوٚت یُن تھٲینکھ قبوٗل۔ اور بیٚیہِ یِمو راتہٕ پٮ۪ٹھٕے یِمن صاحبانن ہُنٛد انتظام کوٚر، کھٮ۪ن چٮ۪نُک انتظام کوٚر، رضاکار چھِ ییٚتٮ۪ن کھڑا کھڑا بِچار، ربہِ تہٕ پانس چھُ گوٚمُت کُنُے۔ اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت۔ امیُک رُت اجر دِیٖنکھ پروردگار، امِچ رٕژ موٚزوٗرۍ دِیٖنکھ پروردگار۔ پروردگار عالمینا، یِم یتھ جماعتس منٛز وٕنکیٚنس کانٛہہ ما آسہِ بٮ۪مار، پریشر وولا کانٛہہ، شوگر وولا کانٛہہ، یا بیٚیہِ کُنہِ بٮ۪مارِ منٛز، از کٔرِن سارنٕے بٮ۪مارن شفا۔ کٔرِو آمیٖن لولہٕ سان۔ از کٔرِن سارنٕے مریضن شفا۔ یِم در نظر چھِم تِمن تہِ شفا۔ یِمو دعا مٹہِ تھوو تِمن تہِ شفا۔ یتھ علاقس تھٲیزٮ۪ن ہمیشہ آباد۔ مولا، یِم چھِ باغہٕ وٲلۍ زمیٖندار پیش، نٔیِس زِراعتس چھِ وٕچھان تھلہِ تھلہِ۔ اے مولا، یِمن ہاو نَیہِ زِراعتُک بہار، یِمن ہاو نَیہِ زِراعتُک بہار، یِمن ہاو نَیہِ زِراعتُک بہار۔ یِم پرُس یتھ دۄہس پٮ۪ٹھ ٲسۍ، آز چھِ در لحد۔ سارنٕے امواتن کٔرِن قبر پُر نوٗر۔ مولا کٔرنکھ لرِ لرِ جنت عطا، کروٹ کروٹ کٔرنکھ جنت عطا۔ اور یِمن زندٕ چھِ والدین، تِمن کٔرتن عمرِ برکت۔ میانٮ۪ن والدینن سان، تُہنٛدٮ۪ن اولادن۔ اولادن تہِ کٔرۍتن رُت ہدایت، میانٮ۪ن اولادن تہِ کٔرۍتن رُت ہدایت، یتھ سٲرسٕے گامس تھٲیزن سلامت۔ یِمو ییٚمیُک انتظام کوٚر قدمے سۄکھنے درہمے، از کٔرۍتن اللہ تعالیٰ تِہنٛدۍ حاجت روا، از کٔرۍتن اللہ تعالیٰ تِہنٛزن عرضین دستخط۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اللہ رب العزت سوٗزِن أمِس 10 ؤرِس بچس تہِ شفایہِ کٲمل۔ مولا کٔرنس شفایہِ عاجل عطا، اللہ تعالیٰ کٔرنس شفایہِ کٲمل عطا۔ کُل اُمت کٮ۪ن بیمارن سان، یِمو مےٚ دعا مٹہِ تھوٚمُت چھُ، تِمن بیمارن تہِ سوٗزِن شفا از۔ وآخر دعوانا ان الحمد۔